السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِم حض سید جُنید صٲب اَسہِ مُحِب تہِ، محسن تہِ تہٕ پنٕنۍ تہِ تہٕ نزدیٖک تہِ حض۔ یِمن سۭتۍ چھُ اَسہِ خصوٗصی رِشتہٕ۔ یِمو کٔر فرمٲیش اکھ زٕ، یِم حض اشعار چھِ یژھان یِم بوزٕنۍ، یِم لگیو مدیٖنہٕ کہِ کوترو۔ یہِ چھُ ویسے پٔرِتھ، اَسہِ چھُ پوٚرمُت ییٚمہِ برونٛٹھ تہِ، بہرکیف اکھ زٕ پَرو، اکھ زٕ شعر یِہِنٛدِ مۄکھٕ۔ نبیَس نظرن تل چھُکھو، نبیَس نظرن تل چھُکھو، لگیو مدیٖنہٕ کہِ کوترو۔ گنبد سبز چھُے سرو برو، لگیو مدیٖنہٕ کہِ کوترو۔ چھُکھ با مدح خوانِ نبی، تِم پرٛٮ۪تھ گۄناہ گارس شفیع، لولے نبی چھُے حٲصِلو، لگیو مدیٖنہٕ کہِ کوترو، لگیو مدیٖنہٕ کہِ کوترو۔ کوتر چھِ در عالم سٮ۪ٹھاہ، چھُکھا کوترو منٛز بے بہا۔ باغے مدیٖنہٕ کہِ بُلبُلو، لگیو مدیٖنہٕ کہِ کوترو، باغے مدیٖنہٕ کہِ بُلبُلو، لگیو مدیٖنہٕ کہِ کوترو۔ چھُکھ شوقہٕ سان ییٚلہِ وُپھ تُلان، چھُکھا شوقہٕ سان ییٚلہِ وُپھ تُلان، ییٚتِنَس وۄتھان، ہُتِنَس بیٚہان۔ نوٗرٲنۍ پرٛٮ۪تھ کانٛہہ منزلو، لگیو مدیٖنہٕ کہِ کوترو۔ گنبد سبز چھُے سرو برو، لگیو مدیٖنہٕ کہِ کوترو۔ چھُکھا برونٛٹھ کنی آسان شہس، چھُکھا برونٛٹھ کنی آسان شہس۔ عرضی چھِ اَسہِ گُزراوتس، دیٖدار کُے اَسہِ آرزو، لگیو مدیٖنہٕ کہِ کوترو، دیٖدار کُے اَسہِ چھُ آرزو، لگیو مدیٖنہٕ کہِ کوترو۔ گنبد سبز چھُے رو برو، لگیو مدیٖنہٕ کہِ کوترو۔ غمگیٖن حسنن شعر وۄنۍ، غمگیٖن حسنن شعر وۄنۍ، شعرن اندر وِلزار وۄنۍ، شعرن اندر وِلزار وۄنۍ۔ للوُن مےٚ چھُم عشقُن زتو، للوُن مےٚ چھُم عشقُن زتو، لگیو مدیٖنہٕ کہِ کوترو۔ گنبد سبز چھُے روبرو، رب لگیو مدیٖنہٕ کہِ کوترو۔ نبیَس نظرن تل چھُکھو، لگیو مدیٖنہٕ کہِ کوترو۔ زن اَسہِ یِم فہیٖم صٲب چھُ کیمرہ چلاوان۔ یہِ چھُ اکھ فن آسان۔ بیٚیہِ چھِ اَسہِ یِم زن اَسہِ ڈایریکٹر چھِ، تِم گٔے جناب شاہ فیصل صٲب، سۭتی چھِ آصف صٲب، محترم عادل صٲب، یِم چھِ اَسہِ اسسٹنٹس ییٚتہِ، یِم چھِ اسسٹنٹ ڈایریکٹر عادل صٲب، تہٕ یِم چھِ سٹوڈیوَس منٛز روزان۔ یِہُنٛد تہِ کرو شُکریہ اور تُہُنٛد کرو شُکریہ۔ یِم کینٛہہ آلو اَسہِ دِتۍ، اللہ تعالیٰ کٔرِنۍ یِم قبوٗل، بیٚیہِ واتنٲیِن دربارِ حضرت محمد رسول اللہ صلی اللہ علیہ وعلیٰ آلہ وصحبہ وسلم۔ تۄہہِ تہِ کٔرِنو یاوری، اَسہِ تہِ کٔرِنۍ یاوری، تُہٕنٛدۍ حاجات گٔژھِنۍ روا، سٲنۍ حاجات تہِ کٔرِنۍ روا۔ تُہٕنٛدِ خٲطرٕ تہِ کٔرِنۍ برکت عطا، رٕژر عطا، بہتری عطا۔ اَسہِ تہِ کٔرِنۍ برکت، رٕژر عطا، یِم اَسہِ حاجات تِم تہِ کٔرِنۍ روا۔ اِنشاء اللہ تعالیٰ بیٚیہِ یِم گٔمٕتۍ چھِ، یِم گٔیہِ مقبرن منٛز چھِ مدفوٗن، خاص کر گوہر صٲب گٔے اوترَے، یہِ حظ یہِ تیوٗت سُہ رُت اِنسان۔ اور راتھ گٔے غلام احمد صٲب، یہِ حظ بیگ، انکل چپس یا طاہا انٹرپرائزز وَنو، تِم ٲسۍ اَسہِ قریٖب دوس، تِمن سۭتۍ چھُ مےٚ لا کوٚرمُت۔ مےٚ الطاف صٲبن، یِم زَن منسٹر ٲسۍ، تِم تہِ ٲسۍ اَسہِ سۭتۍ۔ یہِ حظ یہِ انیس صٲب ٲسۍ اَسہِ سۭتۍ۔ اللہ تعالیٰ کٔرِنۍ تٔمِس مغفرت، ؤلِنَس پننہِ رحمت سۭتۍ۔ اور یِمن دِیِن، یِم زَن باقٕے تِہِنٛدۍ چھِ گرٕکۍ بٲژ، تِمن دِیِن صبر، اِنشاء اللہ تعالیٰ۔ أمِس بیگ صٲبَس تہِ کٔرِنۍ مغفرت اور گوہر صٲبَس کٔرِنۍ مغفرت، یِم سٲنۍ گٔے تِمن مغفرت، یِم تُہٕنٛدۍ گٔے تِمن تہِ مغفرت۔ اور بیمارن دِیِن شفا، دادِ لدن دوا، أنٛدرِمٮ۪ن مرضن أنٛدرٕ شفا، نیٚبرِمٮ۪ن دادٮ۪ن نیٚبرٕ دوا۔ یہِ موٚنٛگ تہِ کٔرِنۍ قبوٗل، یِم یاد روٗد تہِ قبوٗل۔ بابا جناب حضرت محمد عربی صلی اللہ علیہ وسلم، وصلی اللہ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔